السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کشمیری فوڈ چیلنج چھِ اَسہِ چینل، أسۍ چھِ کمپٹیشن ویڈیوز اَتھ پٮ۪ٹھ کھالان، ایٖٹِنٛگ کمپٹیشن ویڈیوز۔ تہٕ آز چھِ اَسہِ ژوڈُر گژھُن، ژوڈُر چھِ اَسہِ چیلنج تھاوُن، تَتہِ کٮ۪ن لُکن چھِ اَسہِ چیلنج تھاوُن اَسہِ مومو چیلنج تہٕ بیٚیہِ بِریانی چیلنج۔ اِن فیوٗچر اَتھ پٮ۪ٹھ کانٛہہ تہِ ہیٚکہِ جویِن کٔرِتھ، یِتھ کٔنۍ زَن کہِ پاسٹَس منٛز تہِ واریاہ ٹایپٕکۍ ویڈیو بَنٲے اَسہِ تہٕ فیوٗچرَس منٛز تہِ اِنشاء اللہ بَناوو أسۍ واریاہ ٹایپٕکۍ ویڈیوز۔ تہٕ أسۍ چھِ یہِ آتھوار آتھوار پروگرام تھاوان۔ آتھوار چھِ أسۍ یہِ شام نٮ۪مازِ پَتَے تھاوان، کیٛازِ گۄڈٕ چھِ نٮ۪ماز، شام نٮ۪ماز یِوان ادا کرنہٕ تہٕ پَتہٕ چھِ أسۍ تَمہِ پَتہٕ یہِ کمپٹیشن تھاوان۔ آز چھِ اَسہِ فرایڈے دۄہ یہِ پروگرام تھوٚمُت، یہِ چھِ گرِل اینڈ چِل، کیٛازِکہِ اَسہِ وٲژ تَتہِ پٮ۪ٹھ کال تہٕ اَسہِ دوٚپ کیٛاہ چھِ وَنان، گۄڈٕ چھِ توٗرۍ کھَسُن تہٕ پَتہٕ وٕچھو نیکسٹ گژھِ اِنشاء اللہ ارینا بیکری منٛز، یہِ چھِ مین سٹاپ غنی پورہ، کانٛہہ تہِ ہیٚکہِ پارٹِسِپیٹ کٔرِتھ۔ اَتھ منٛز تھاوو أسۍ کیمب رول چیلنج تھاوو، بیٚیہِ تھاوو چِکن پیتی چیلنج تھاوو، سموسہٕ چیلنج تھاوو۔ تہٕ یہِ گژھِ اِن فیوٗچر، یہِ گژھِ 12مہِ تٲریٖخ گژھِ یہِ برونٛٹھ کُن، 12/3/2023۔ یِتھ کٔنۍ زَن کہِ برونٛٹھ کُن اَسہِ بیٛاکھ گٲڑۍ چھِ پَکان XUV، اَتھ منٛز چھِ فیضان صٲب، بیٚیہِ چھِ یامِن، بیٚیہِ چھِ یہِ کیسر صٲب۔ تہٕ کھسان چھِ أسۍ وٕنکیٚس ژوڈُر کُن۔ 5 مِنٹَن ہُنٛد سفر چھِ۔ عاشق صٲب چھُ وٕنکیٚس ڈرایو کران گٲڑۍ۔ کرالپوٗر سٹاپَس پٮ۪ٹھ وٲتۍ أسۍ، 5 مِنٹ لَگَن زیادٕ کھۄتہٕ زیادٕ، اگر نہٕ جام آسہِ۔ مین سٹاپَس پٮ۪ٹھ، یہِ گوٚو کرالپوٗر سٹاپ۔ اِن فیوٗچر کانٛہہ تہِ ہیٚکہِ جویِن کٔرِتھ۔ یہِ چھُ، فوڈ چھُ گژھان فرٛی آف کاسٹ، اَتھ منٛز چھُنہٕ کانٛہہ پونٛسہٕ پٮ۪وان دیُن۔ البتہ بیٚیہِ چھِ بطورِ فرٛی انعامات حٲصِل تہِ گژھان کشمیٖری فوڈ چیلنج کہِ طرفہٕ۔ السلام علیکم گائز، تو میں آپ کا کٲشُر مسافر۔ تو آج ہم نے پھر سے رکھا ہے challenge grill and chill restaurant میں، ڈسٹرکٹ بڈگام چوڈرا میں۔ تو آج ہم پھر سے وہاں کی اور چلنے پڑے۔ تو آپ کو میں آگے کا ویو دکھاؤں گا، اور جو ہمارے ساتھ دو بندے اور ہیں، ان کے ساتھ بھی کچھ بات چیت کریں گے چیلنج کے ہی بارے میں۔ چلو۔ یہاں پہ ہمارے ساتھ ہے قیصر مقبول، جو ابھی ڈرائیونگ کر رہا ہے۔ جی قیصر صاحب، آپ کیا بتانا چاہتے ہیں؟ گے؟ آج ہم خود چیلنج کریں گے۔ اچھا، آج آپ خود ہی کرو گے چیلنج؟ آج ہم خود چیلنج۔ مجھے لگتا ہے آپ مت کرو خود چیلنج۔ کیوں؟ کیونکہ آپ خود ہی آنر ہو، تو آپ کیا کرو گے خود ہی چیلنج؟ آج ہم خود چیلنج کریں گے۔ آج ہم چلی مومو رکھیں گے، چلی مومو۔ اچھا، چلی موموز، ہاں۔ ہاں۔ اچھا، اور کیا بتانا چاہتے ہو ہمارے ویورس کو؟ یہی کہ آ جاؤ، پارٹیسپیٹ کرو اس میں۔ ہاں۔ اچھی بات۔ فری آف کاسٹ ہے۔ فری آف کاسٹ ہے۔ ہم اپنے جو ہمارے لوگ ہیں، دوست ہیں، ہم ان کو یہ بتانا چاہتے ہیں کہ اگر آپ آنا چاہو گے تو آپ آ جاؤ یہاں پر، کیونکہ نہ پیسے دینے، نہ کوئی، فری آف کاسٹ ہے۔ جو بھی ونر آئے گا تو ہم جو اس کو پرائز ملے گا۔ جو ہمارا جو بھی چینل کا اونر ہے، مسٹر فیضان احمد، ہاں۔ یہ پھر وہاں پر ان کو پرائز بھی دے گا، ان کو فری آف کاسٹ کھانا ہے، کرنا ہے۔ اور آپ سب سے میں یہ بات کہنا چاہتا ہوں کہ جو ہماری چینل ہے، انسٹا پر بھی ہے، فیس بک پر بھی ہے اور یوٹیوب پر بھی ہے۔ میں یہی ریکویسٹ کر رہا ہوں سب کو کہ اس چینل کو سبسکرائب بھی کرو اور شیئر، لائک، سارا کمنٹ ومنٹ سارا کچھ کرو، کیونکہ جب آپ ہمیں سپورٹ کرو گے تو انشاءاللہ آپ کے سپورٹ سے ہم آگے پہنچ سکتے ہیں، جو آگے بڑے بڑے چیلنج بھی رکھ سکتے ہیں۔ اس چینل کا اونر ہے مسٹر فیضان اور اس کا بھائی ہے فیصل، وہ بھی آپ کے سپورٹ سے، اگر آپ جتنا آپ سپورٹ کرو گے، اس سپورٹ سے وہ بھی آگے چل سکتے ہیں۔ ہاں۔ تو باقی والسلام۔ چلو، ہم وہاں پہنچ کے آپ کے ساتھ اب بات کریں گے۔ أسۍ وٲتۍ ژوڈُر آز گرِل اینڈ چِل۔ اَسہِ چھِ ییٚتٮ۪س کمپٹیشن تھاوُن، کشمیٖری فوڈ چیلنج چھِ چینل۔ أسۍ چھِ پاسٹَس منٛز تہِ بَنٲومٕتۍ واریاہ ٹایپٕکۍ ویٖڈیوز، ایٖٹِنٛگ کمپٹیشن ویٖڈیوز۔ تہٕ آز وٲتۍ أسۍ بیٚیہِ اَکہِ لَٹہِ ژوڈُر۔ تہٕ ییٚتٮ۪تھ چھِ کینٛہہ پبلِک گوٚمُت جمع۔ تہٕ أسۍ تھاوو یِمَن کمپٹیشن فوڈ کِس بارَس منٛز۔ یِتھ کٔنۍ زَن بِریانی فُل زٕ چھِ کھیٚنۍ، اَتھ تھاوو أسۍ ٹایم، کَرو أسۍ وٕنی مُقرر۔ بیٚیہِ چھِ مومو چیلنج، یہِ تہِ کَرو أسۍ۔ عاشق صٲب چھِ اَسہِ سۭتۍ، بیٚیہِ چھِ یامِن۔ یامِن صٲب، بیٚیہِ چھِ چِل اینڈ گرِلُک آنر قیصر صٲب، بیٚیہِ چھِ فیضان صٲب پانہٕ۔ گۄڈٕ کَرو أسۍ پانسٕے عیٖد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز ٲسۍ أسۍ ژوڈُر کھٔتۍمٕتۍ کشمیٖری فوڈ چیلنج چھِ چینل۔ أسۍ ٲسۍ یور آمٕتۍ، اَسہِ تھٲے ییٚتہِ کمپٹیشن زٕ تھٲے اَسہِ، مومو چیلنج، 2.5 مِنٹَن منٛز موموز کھیٚنۍ، تہٕ بیٚیہِ تھٲو اَسہِ بِریانی چیلنج، ہاف بِریانی 1.5 مِنٹَس، تہٕ تَتھ آیہِ وِنر زٕ آیہِ تَتھ۔ أسۍ چھِ ییٚتہِ، ییٚتٮ۪تھ چھِ فلک ریسٹورنٹ چھِ اَکھ، تہٕ یہِ چھِ ژوڈرے، نِیَر باے چھِ یہِ grill and chill, opposite grill and chill, تہٕ مٲلِک چھِ ییٚتہِ حظ، تۄہہِ کیٛاہ چھُو ناو؟ غلام جِلانی۔ ییٚتہِ تھاوو أسۍ ماہِ رمضان برونٛٹھٕے تھاوو ییٚتہِ أسۍ اَکھ چیلنج۔ تہٕ یور یِمو أسۍ، أسۍ تھاوو فُل تھالی اَکھ تھاوو أسۍ، تَتھ منٛز تھاوو رایِس یا نان، دوٚیِم منٛز تھاوو اَکھ، بیٚیہِ تھاوو کباب اَکھ تھاوو، تہٕ بیٚیہِ تھاوو کیٛاہ چھِ وَنان، شامی کباب اَکھ تھاوو، تہٕ بیٚیہِ تھاوو ٹانٛگہٕ اَکھ، سُہ تہِ تھاوو۔ تہٕ سُہ کَرو أسۍ اِنشاء اللہ ماہِ رمضان برونٛٹھٕے کَرو سُہ ییٚتنَس، تہٕ ہٮ۪کو أسۍ یور یِتھ۔ اِنشاء اللہ، موسٹ welcome. یَپٲرۍ چھِ اَسہِ یامِن صٲب آو اَسہِ، تہٕ أسۍ وٲتۍ یور گاڑِ منٛز، تُہٕنٛدے گاڑِ منٛز آیہِ أسۍ یور۔ تہٕ تۄہہِ کیٛاہ باسیٚو، گوٚوا ٹھیٖک، بیٹر روٗدا سورُے آز أسۍ یِم چیلنجز کٔرۍ؟ شُکُر خۄدایَس کُن، سورُے گوٚو۔ تُہۍ چھِو خۄش؟ اَہَن حظ، آ۔ یہِ گوٚو فن۔ تہٕ وجاہت صٲب چھُ ییٚتنَس، پَتھ کُن تہِ آیو ویٖڈیوَس منٛز، تہٕ تُہۍ آیِو آز یور، تہٕ آلریڈی گوٚو ڈن تِم اَسہِ پرٛایز یِم دۄنوٕنی وِنر آسہِ۔ تہٕ فیضان صٲب، تُہۍ کیٛاہ ؤنِو اَتھ بارَس منٛز؟ جبران صٲب چھُ ییٚتنَس بِہِتھ۔ تہٕ جبران صٲب، اَسہِ کوٚر کَمپٕلیٖٹ زٕ کَمپِٹِشَن، تَتھ منٛز آیہِ وِنرز آیہِ تَتھ منٛز۔ کیٛاہ چھِ وَنان، تہٕ اِنشاء اللہ برونٛٹھ کُن تہِ اِن فیوٗچر تہِ یِمو أسۍ، تہٕ روزِ رٲبطہٕ روزِ۔ تہٕ کشمیٖری فُڈ چیلنج کٔرِو سبسکرایب، اَتھ منٛز اَنو أسۍ واریاہ ٹایپٕکۍ ویٖڈیوز اَنو أسۍ اَتھ پٮ۪ٹھ۔ یِتھ کٔنۍ زَن فیضان صٲب چھِ اَسہِ ییٚتنَس کیمرا وٕنکیٚس چلاوان، فیضان صٲبَس کُن ہاوو أسۍ وِیو اَکھ۔ تو گائز، ہم نے چیلنج کمپلیٹ کر لیا ہے گرل اینڈ چل ریسٹورنٹ پہ۔ تو ہم آ گئے ابھی ریسٹورنٹ فلک پہ۔ ہم سوچ رہے ہیں نیکسٹ چیلنج ہم یہیں پہ رکھیں گے۔ ہم دیکھتے ہیں اب کیا رکھیں گے یہاں پہ نیکسٹ چیلنج۔ تو آپ تب تک اس چینل کو سبسکرائب کرو، اور دوسری چینل ہے ہماری جس پہ ہم چیلنجنگ ویڈیو رکھتے ہیں، کشمیری فوڈ چیلنج، تو اس کو بھی سبسکرائب کرو، اس کو شیئر کرو اس پہ ویڈیوز۔ چلو باقی اللہ حافظ، السلام علیکم۔ ڈاکٹر صٲب، نذیٖر صٲب، ییٚمہِ منٛز کھیٚیِو اَکھ۔ ہے، یہِ نہ چھُ غلام ہے۔ یہِ چھُ بنڈار۔ چٲنِس درٛاے بنڈار۔ نہ، یہِ چھُ میون بنڈار۔ چونُے گژھِ وۄنۍ بنڈار۔ کھیوٚو سورُے تہٕ۔ وجاہت صٲب چھُ وٕنکیٚس ییٚکیٛاہ ترٛاوان۔ یہِ کٔمۍ سُنٛد تھرٛوٗ چھُ اَسہِ؟ فلک ریسٹورنٹ۔ فلک ریسٹورنٹ چاڈورا۔ غلام جیلانی۔ ییٚکیٛاہ غلام احمد جیلانی، جبران صٲب بِہِتھ، وجاہت صٲب، فیضان صٲب، قیصر صٲب، یامین صٲب۔ یامینُن ناو چھُ ژےٚ مٔشتٕے گژھان۔ یہِ چھُنہ میٖرانَس سۭتۍ چھُنہ اَمہِ ساتہٕ تھوٚمُت دٮ۪ماغ گژھان میٖرانَس سۭتۍ زیوٗن، ہے میٖران، یہِ اوس نا وَنان، ہے میٖرانَس زیوٗن، ہے میٖرانَس زیوٗن۔ اِنشاء اللہ تھاوو أسۍ ییٚتہِ تہِ یِنہٕ وٲلِس ٹایمَس منٛز ماہِ رمضان برونٛٹھٕے گژھِ ییٚتہِ چیلنج اَکھ، یہِ چاڈورا گرِل اینڈ چِل اَپوزِٹ۔ ہیٚرِ کَنۍ چھِ یِمَن یہِ ریسٹورنٹ، یور گوٚژھ یُن۔ فرٛی آف کاسٹ گوٚژھ نہٕ کھیوٚن کینٛہہ۔ یِم چھِ میٖٹھۍ۔ پونٛسَن۔ مَزٕ اوسا؟ مَزٕ اوسا وۄنۍ؟ واریاہ بہتریٖن۔ فُڈ بَناوان واریاہ بہتریٖن۔ اِنشاء اللہ کَرو أسۍ ٹرٛاے۔ فیصل صٲب، تُہۍ کیٛاہ چھِو وَنان؟ چیلنج کوٚر اَسہِ ییٚتہِ تھَس ژورِ۔ گۄڈٕنٮ۪تھ چھُس بہٕ شُکُر گُزار اونر آف چِل اینڈ گرِل، قیصر صٲب، بیٚیہِ چھُس بہٕ تَمہِ پَتہٕ یامین صٲب۔ یِمو کوٚر اَسہِ، مطلب، وِزِٹ کوٚر یِمو سٲنِس دُکانَس نِش، تہٕ تُلۍ أسۍ یِمو یِتھ کٲٹھۍ زَن گرِل چِل پٮ۪ٹھ اوس فون ووتمُت، تُہۍ یِیِو یور جُمعہ دۄہ، ییٚتہِ تھاوو أسۍ کمپِٹِشن۔ پَتہٕ تھٲے اَسہِ کمپِٹِشن، اَسہِ تھوٚو گۄڈٕنیُکُے چیلنج کوٚر اَسہِ موموزَن منٛز، 20 موموز ٲسۍ 2.5 مِنٹَن کھیٚنۍ، تَتھ منٛز آو اَسہِ اَکھ آو وِنر تَتھ منٛز تہٕ تٔمۍ نی 500 رۄپیہِ تہٕ فُڈ اوس فرٛی آف کاسٹ۔ یِتھ کٔنۍ زَن پاسٹَس منٛز تہِ أسۍ واریاہ ٹایپٕکۍ ویٖڈیو بَنٲے، فُڈ چھِ آسان free of cost Kashmiri food challenge طرفہٕ۔ تہٕ اِن فیوٗچر تہِ کَرو أسۍ واریاہ ٹرٛاے۔ تہٕ تَمہِ پَتہٕ لوٚگ اَسہِ پَتہٕ بیٛاکھ چیلنج، سُہ لوٚگ بِریانی، 1.5 مِنٹَس منٛز اوس ہاف بِریانی کھیٚنۍ، تَتھ منٛز تہِ آو اَکھ پرٛایز، سُہ اوس کُک یِہُنٛدُے، گرِل اینڈ چِلُک کُک۔ تہٕ وۄنۍ درٛاے أسۍ ییٚتہِ، زٕ چیلنج گٔے اَسہِ آز مُقرر، تہٕ آز گٔے أسۍ یور، درٛاے وۄنۍ اَسہِ۔ نیکسٹ یُس چیلنج یِیہِ، تہٕ سُہ چھُ اَسہِ تھاوُن ارینا، سُہ 12/3/2023، سُہ تھاوو أسۍ اریناہَس منٛز۔ ارینا بیکری چھِ، یہِ چھِ مین سٹاپ کنی پورہ چھِ، کانٛہہ تہِ ہیٚکہِ وِزِٹ کٔرِتھ۔ تَتہِ چھِ اَسہِ چِکن، تَتہِ چھِ اَسہِ تھاوُن سموسہٕ، چھِ اَسہِ سموسہٕ چیلنج تھاوُن، بیٚیہِ چھِ پیتی چیلنج تھاوُن، چِکن پیتی چیلنج یا مٹن پیتی، سُہ وٕچھو پَتہٕ تٔتھی۔ تہٕ بیٚیہِ چھِ کیب رول چیلنج چھِ تھاوُن۔ تہٕ اِن فیوٗچر تُہۍ ہیٚکِو جُڑِتھ، فرٛی آف کاسٹ چھِ یہِ گژھان، کانٛہہ پونٛسہٕ چھُنہٕ دیُن۔ کیٛاہ سا صٲب چھُ وٕنکیٚس گٲڑۍ کران ڈرایو، بیٚیہِ چھِ یامین صٲب پٔتۍ کِنۍ بِہِتھ، بیٚیہِ چھِ کٲشُر مُسافِر۔ یہِ ویٖڈیو کھسہِ کٲشِر مُسافِرس، تہٕ تُہۍ ہیٚکِو واچ کٔرِتھ۔ بیٚیہِ یۄس آلریڈی اَسہِ چینل چھِ چلان کشمیٖری فُڈ چیلنج، تہٕ اَتھ پٮ۪ٹھ چھِ أسۍ طرح طرح کے ویٖڈیوز بَناوان۔ اِن فیوٗچر بَناوو أسۍ واریاہ ٹایپٕکۍ ویٖڈیوز۔ وٕنکیٚس چھِ تقریٖباً ٹایم چھُ وٕنکیٚس 7:30 بجے وٕنکیٚس، یہِ حظ؟ 8:30 ہیٚژٕن بَجٕنۍ تہٕ درٛاے أسۍ ییٚتہِ۔ بیٚیہِ اوس اَسہِ عاشق صٲب تہِ سۭتۍ، تٔمِس ٲس پَنٕنۍ گٲڑۍ کریٹا کھسوٕنۍ تہٕ سُہ تہِ درٛاو سُلے۔ مُسافِر صٲب، ژٕ ما ہٮ۪کَکھ کینٛہہ ؤنِتھ اَتھ بارَس منٛز؟ یِم چیلنج چھِ تھاوان۔ کھیوٚن چھِ فرٛی آف کاسٹ۔ اچھا۔ آ، بس بہٕ ہٮ۪کہٕ تی ؤنِتھ۔ بیٚیہِ چھِ یہِ گژھان، یہِ چھُ اٮ۪نجاے، یہِ چھُ بوٚڑ بوٚڑ، یِم چھِ اٮ۪نجاے۔ ضروٗری چھُنہٕ یہِ یُتُے یوت، مطلب، تہِ اٮ۪نجاے کران تہِ باقی تہِ کرناوان۔ باقی تہِ کرناوان اٮ۪نجاے۔ جناب۔ تہٕ أسۍ وَنو یِژٕے ہن، تُہۍ ہیٚکِو جُڑِتھ اِن فیوٗچرَس منٛز۔ بیٚیہِ تھٲیِو کشمیٖری فُڈ چیلنج تھٲیِو سبسکرایب کٔرِتھ۔ لایک، لایک، comment, subscribe, like and share. تہٕ أسۍ ہیٚتِن گرٕ واتٕنۍ تہٕ وِلاگ گژھِ ختم، یہِ کھسہِ کٲشِر مُسافِرس۔ تہٕ یِنہٕ وول ٹایمَس منٛز بَناوو أسۍ واریاہ ٹایپٕکۍ ویٖڈیوز، تُہۍ ہیٚکِو جُڑِتھ، فرٛی آف کاسٹ ٹرٛاے کٔرِتھ۔ تہٕ فرٛی آف کاسٹ گژھِ فُڈ ٹرٛاے کٔرِتھ۔ تہٕ باقی وَسَلام۔ Thanks.